السلام علیکم، کرو تیٚلہِ أزیُک ویڈیو شروٗع۔ آز چھُ اَسہِ پَرُن زِ ویٹ کیٛاہ گوٚو۔ گۄڈَے پوٚر اَسہِ یُس زَن ماس چھُ آسان، ماس چھُ اَکھ کانٹِٹی اَکھ یُس زَن اَسہِ میجَر چھُ کَران اِنرشیا۔ گوٚو یَتھ چیٖزَس زیادٕ ماس آسہِ، تَتھ آسہِ زیادٕ اِنرشیا۔ یہِ چھُ اِنڈایریکٹلی آسان میجَر اَسہِ ویٹُک تہِ، یُس أسۍ برونٛٹھ کُن وٕچھو۔ گوٚو آز پَرو أسۍ اَکھ الگ ٹٔرٕم اَکھ، یَتھ وَنان چھِ ویٹ، WE۔ یہِ آسِوٕ تۄہہِ زیادٕ کامنلی بوٗزمٕژ ایز کمپیٲرڈ ٹُو ماس۔ گوٚو ویٹ کیٛاہ چھُ؟ یہِ چھُ سِمپلی یُس زَن اَکھ فورس چھُ اَکھ آسان، force of earth towards some object۔ اَکہِ اوبجیکٹُک اَتھ کوٗتاہ، یُس زَن أرتھ کوٗتاہ کَمہِ فورسہٕ سان کَرِ اَتھ پُل بۄن کُن، تَتھ چھِ أسۍ وَنان، یہِ ہسا چھُ اَمہِ اوبجیکٹُک ویٹ۔ گوٚو یُس زَن تۄہہِ پَے آسِوٕ فورس آف اَٹریکشن کَتھ برابر چھُ آسان؟ Force of attraction of earth، یہِ چھُ برابر آسان ماس اِنٹُو ایٚکسیلریشن۔ مگر ییٚلہِ أسۍ کَرو یہِ اِن ٹٔرمٕز آف ڈِفاین کَس، أکِس اوبجیکٹَس۔ گوٚو یُس زَن اگر اَکھ اوبجیکٹ چھُ، اَتھ چھُ ماس، اَتھ کیٛاہ چھُ ماس؟ اَتھ چھُ ماس m۔ گوٚو یہِ کیٛاہ چھُ یہِ ماس؟ یہِ چھُ ماس آف اوبجیکٹ۔ تہٕ یِتھَے پٲٹھۍ یُس زَن ایٚکسیلریشن، وٕچھ ایٚکسیلریشن بہٕ رِپلیس کَران by acceleration due to gravity، کیٛازِکہِ أسۍ چھِ وَنان ویٹ ہسا گوٚو، یہِ ہسا چھُ آسان، مطلب یہِ چھُ أسۍ ڈِفاین کَران، یہِ ہسا چھُ فورسٕے آسان، سُہ فورس یُس زَن أرتھ چھِ کَران ایٚکٹ أکِس اوبجیکٹَس پٮ۪ٹھ۔ گوٚو سُہ کیٛاہ چھُ؟ سُہ چھُ g۔ وٕنکیٚن چھُ ایٚکسیلریشن ہُنٛد value g، acceleration due to gravity۔ گوٚو ییٚتھۍ چیٖزَس چھِ أسۍ وَنان، یہِ ہسا چھُ mass of the object، weight of the object۔ سُہ کَتھ برابر چھُ آسان؟ مطلب یِہوٚے F وٕنکیٚن یُس زَن چھُ، یِہوٚے یُس زَن فورس چھُ، اَتھ چھِ أسۍ بیٛاکھ ناو وَنان، مطلب یہِ چھِ أسۍ، ڈِزِگنیشن چھِ اَتھ W، مطلب ویٹ برابر چھُ سُہ mg۔ گوٚو یہِ أتھی چھُ وۄنۍ اَسہِ یاد تھاوُن، یُس یہِ ویٹ برابر چھُ اَسہِ mg یَس، اَتھ کیٛاہ چھُ وۄنۍ؟ اَتھ منٛز چھِ زٕ ٹٔرمہٕ، اَکھ چھِ اَتھ منٛز m، بیٚیہِ چھُ g۔ گوٚو m چھو تۄہہِ پَے، یہِ چھُ mass of the object، g چھِ ایٚکسیلریشن ڈیوٗ ٹُو گریوِٹی۔ گوٚو یَتھ چیٖزَس زیادٕ ماس آسہِ، یَتھ چیٖزَس زیادٕ ماس آسہِ، گوٚو یِم چھِ پانہٕ ؤنۍ ڈایریکٹلی پرٛپورشنل۔ ییٚمہِ ساتہٕ acceleration due to gravity constant آسہِ، گوٚو ماس یَتھ زیادٕ آسہِ کُنہِ اوبجیکٹَس، تَتھ آسہِ ویٹ تہِ زیادٕ۔ گوٚو یِتھَے پٲٹھۍ یُس کانٛہہ چیٖز، مطلب کار چھِ، کار چھِ تہٕ بیٚیہِ چھِ ٹرٛک چھِ۔ گوٚو ٹرٛکہِ چھُ زیادٕ ماس، تَمیُک مطلب گوٚو تَمیُک ویٹ تہِ آسہِ زیادٕ۔ گوٚو بیٚیہِ چھُ یہِ ڈِپٮ۪نٛڈ کَران کَتھ پٮ۪ٹھ؟ Acceleration due to gravity. یُس زَن W چھُ، تۄہہِ وٕچھوٕ آلریڈی، یُس زَن g چھُ، یہِ چھُ آسان آلموسٹ کانسٹنٹ، مگر یہِ چھُ چینج گژھان اگر أسۍ، فار ایٚگزامپٕل، یہِ چھُ ڈِپٮ۪نٛڈ کَران شیپ آف the أرتھ۔ مطلب اگر یُس زَن اِکویٹر چھُ تہٕ بیٚیہِ زَن پولزَن پٮ۪ٹھ چھُ، اَتھ پٮ۪ٹھ کیٛاہ چھُ؟ اَتھ پٮ۪ٹھ چھُ g یُک ویلیوٗ ڈِفرنٛٹ۔ تَمیُک مطلب گوٚو یُس زَن یہِ g یُک ویلیوٗ کیٛاہ چھُ، یہِ چھُ چینج گژھان as per shape of the earth۔ گوٚو اَمیُک مطلب گوٚو یُس زَن ویٹ آسہِ، ویٹ آسہِ نہٕ ہر کُنہِ جایہِ ہیوٗ کینٛہہ۔ گوٚو بیٚیہِ چھُ یُس زَن وٕنکیٚن أسۍ یہِ ویٹ یہِ ڈِفاین چھِ أسۍ کَران، یہِ چھِ أسۍ کَران ڈیوٗ ٹُو أمِس کوٗتاہ فورس آف اَٹریکشن چھُ ٹُوٲرڈٕز أرتھ، مطلب اَکھ زٔمیٖن سۭتۍ کۭژاہ چھِ أمِس اَٹریکشن۔ مگر یہِ چھُنہٕ ضروٗری کینٛہہ، مطلب خٲلی چھُنہٕ گریوِٹی ہُنٛد یُس زَن اِفیکٹ چھُنہٕ خٲلی أرتھٕے یوت کینٛہہ، مطلب أسۍ چھِ وٕچھان یِہوٚے، کیٛازِکہِ یہِ چھُ کامن زیادٕ یِہوٚے۔ مگر اگر یِتھَے پٲٹھۍ فار ایٚگزامپٕل بیٚیِس کُنہِ پلینیٹَس پٮ۪ٹھ گژھو أسۍ، تَتہِ آسہِ تَمیُک مطلب فورس آف اَٹریکشن، تَتہِ آسہِ نہٕ أرتھِ ہُنٛد اِمپیکٹ کینٛہہ۔ یِتھَے پٲٹھۍ یُتھُے گوٚو، تَمیُک مطلب گوٚو یہِ کَتھ پٮ۪ٹھ چھُ ڈِپٮ۪نٛڈ کَران؟ یہِ چھُ کَران ڈِپٮ۪نٛڈ، یہِ کَتہِ چھِ أسۍ، یہِ ویٹ کَتہِ چھِ أسۍ کَران میجَر۔ یِتھَے پٲٹھۍ چھِ أسۍ یہِ، مطلب یہِ چھُ وۄنۍ تۄہہِ، یہِ چھُ یَکھ define W is equal to mg۔ یِتھ اگر تُہۍ یِہوٚے کٔرِو اِکویشن کٔرِہُن تُہۍ بیٚیہِ سُہ کُنہِ منٛز چینج، فار ایٚگزامپٕل یُس زَن W نیرِ برابر، m روزِ سیم، یُس زَن g چھُ آسان برابر، g چھو تۄہہِ پَے، g یُتھُے تُہۍ پٔرِو چھُ آسان برابر GM upon R square۔ یہِ چھُ مطلب اَتھ فارمولا اَکھ، یُس زَن ایٚکسیلریشن ڈیوٗ ٹُو گریوِٹی چھُ، سُہ چھُ آسان برابر GM upon R square۔ مطلب یہِ چھُ سیوٚدُے ہُمہِ منٛز یُس اَسہِ گۄڈٕنیتھٕے پوٚر، F is equal to، یُس زَن نیوٗٹنٕز گریوِٹیشنل لا چھُ، GMm upon R square۔ گوٚو m چھو تۄہہِ آلریڈی پَتہ، یُس تۄہہِ ییٚتھٮ۪ن یُس یہِ اَکھ m چھُ، پَتہٕ بَچو اَتہِ g۔ گوٚو یُس زَن g بدلہٕ کیٛاہ چھُ؟ g بدلہٕ چھُ GM upon R square۔ گوٚو یہِ کَتھ برابر چھُ؟ گوٚو g۔ مگر ییٚتھٮ۪ن چھُ وٕنکیٚن چھِ أسۍ یہِ، مطلب یہِ چھُ weight of an object on earth۔ گوٚو یہِ کیٛاہ گوٚو؟ یہِ گوٚو ماس آف the أرتھ۔ یُس زَن یہِ m چھُ، کیپٹل M، یہِ چھُ ییٚتھٮ۪ن ME۔ ME چھُس بہٕ اَمہِ موٗجوٗب لیکھان، کیٛازِکہِ یہِ چھُ اَسہِ ہاوان mass of the earth divided by ریڈیَس آف the أرٕتھ اَمیُک سُکیر۔ یہِ چھُ آر، یہِ چھُ radius of the earth square. مگر اگر یِہوٚے آبجیکٹ چھُ، سیم آبجیکٹ چھُ، تَتہِ تہِ چھُ یِہوٚے چھُ ماس اکھ، مطلب اکھ بال کٔر اَسہِ میجر أرتھِ پٮ۪ٹھ، اکھ بال کٔر اَسہِ میجر، یِہوٚے نِمہون وۄنۍ أسۍ کٲشِر پٲٹھۍ زوٗنہِ پٮ۪ٹھ۔ گوٚو یُس زَن اگر أسۍ تھاوو، یہِ گوٚو ویٹ آن أرتھ، WE سۭتۍ ہاوٕ بہٕ یہِ۔ اگر وۄنۍ بہٕ ہاوٕ بیٛاکھ اکھ، بیٚیِس کلرس منٛز لیکھٕ بہٕ ویٹ آن موٗن۔ یِہوٚے آبجیکٹ تُل اَسہِ، یہِ کھول اَسہِ زٔمیٖن یَتھ پٮ۪ٹھ، زوٗنہِ پٮ۪ٹھ۔ گوٚو زوٗنہِ ہُنٛد یُس تَتہِ تہِ آسہِ اَمیُک یُس زَن ماس آسہِ، ماس روزِ سیم۔ گوٚو ماس چھُنہٕ چینج گژھان کینٛہہ، ماس چھُ روزان کانسٹنٹ، چاہے سُہ ییٚتہِ چھا یا زوٗنہِ پٮ۪ٹھ چھا۔ گوٚو تَمیُک g mass of the moon، یُس زَن mm چھُ، mm چھُ mass of the moon divided by rm کا سُکیر۔ گوٚو یُس زَن m چھُ، یہِ چھُ اَسہِ ہاوان موٗن وٕنکیٚن۔ M پرِفِکس چھُ اَسہِ ہاوان موٗن، مطلب مٲنتو تُہۍ، ییٚتہِ لیکھٕ بہٕ ییٚتٮ۪ن mm is equal to mass of the moon لیکھو ییٚتٮ۪ن، یِتھ پٲٹھۍ روزِ زیادٕ سہل۔ یہِ گوٚو ماس آف موٗن۔ تہٕ یِتھَے پٲٹھۍ گوٚو rm کیٛاہ گوٚو؟ rm گوٚو radius of moon, radius of moon۔ For example، اگر تۄہہِ یہِ تھٲیہُن اِکویشن 1، یہِ تھٲیہُن اِکویشن 2۔ یِتھَے پٲٹھۍ کیٛاہ کٔرِو تُہۍ کٲم؟ تُہۍ کٔرِو ویٹ آف the أرتھ تہٕ بیٚیہِ یا weight on moon، WM divided by W earth, like weight of the same object on earth, weight of the same object on moon divided by weight of the object on earth۔ سُہ کَتھ برابر نیرِ؟ سُہ نیرِ برابر، یِمن دۄن کٔرِو تُہۍ پانَے پانہٕ ؤنۍ ریشو۔ یُتھُے تُہۍ یِمن پانہٕ ؤنۍ ریشو کٔرِو، اَتہِ کیٛاہ نیرِ؟ اَتہِ نیرِ برابر 1/6 آنسر۔ اَتہِ نیرِ 1/6 آنسر۔ تَمیُک مطلب گوٚو، یُس زَن سیم آبجیکٹ اگر أسۍ ییٚتہِ تہِ تُلون اکھ کاسکو بال، بیٚیہِ پَتہٕ کَرہون أسۍ سُہ میجر ییٚتہِ زٔمیٖن پٮ۪ٹھ، پَتہٕ تُلہون أسۍ سۄے کاسکو بال، سۄے نِمہون أسۍ زوٗنہِ پٮ۪ٹھ، تَتہِ کَرو تۄہہِ میجر۔ اگر سُہ ییٚتہِ، اگر تَمیُک زَن فار ایٚگزامپٕل درٛاو ویٹ، تَمیُک درٛاو اَسہِ 5 نیوٗٹن، گوٚو سُہ کیٛاہ، سُے تَمیُک سِکِستھ یُس زَن، مطلب 6 نیوٗٹن اگر ییٚتہِ اوس، تَمیُک، تَتھ آسہِ 1 نیوٗٹن آسہِ تَمیُک ویٹ کَتھ پٮ۪ٹھ؟ زوٗنہِ پٮ۪ٹھ۔ گوٚو یہِ چھُ بیٛاکھ پویِنٛٹ تھاوُن یاد، یُس زَن کیٛازِ کہِ وۄنۍ تۄہہِ پوٚروٕ، یُس زَن ویٹ برابر چھُ، ویٹ چھُ برابر mgس۔ گوٚو فورس تہِ چھُ برابر آسان أتھۍ، فورس چھُ برابر ماس اِنٹُو ایٚکسِلریشن۔ گوٚو ییٚتہِ تہِ چھُ ماس اِنٹُو ایٚکسِلریشن، ییٚتہِ تہِ چھُ ماس اِنٹُو ایٚکسِلریشن۔ گوٚو تَمیُک مطلب کیٛاہ گوٚو؟ یُس زَن ویٹُک یُس زَن یوٗنِٹ چھُ، سُہ کیٛاہ چھُ؟ ویٹُک یوٗنِٹ کیٛاہ چھُ؟ سُہ تہِ چھُ نیوٗٹن۔ کیٛاہ چھُ؟ نیوٗٹن۔ یہِ چھُ اکھ اِمپاٹنٹ پویِنٛٹ۔ گوٚو یُس زَن ویٹُک یُس زَن یوٗنِٹ چھُ، سُہ تہِ چھُ نیوٗٹن۔ بیٛاکھ پویِنٛٹ یُس زَن تۄہہِ یاد چھُو تھاوُن، سُہ کیٛاہ چھُ تھاوُن تۄہہِ یاد؟ یُس زَن ماس چھُ، ماس چھُو تۄہہِ پَیی، ماس چھِ أسۍ میجر کران کَتھ منٛز؟ ماس چھِ أسۍ میجر کران kgیَن منٛز۔ گوٚو تَمیُک یوٗنِٹ چھُ kg، مگر ییٚمیُک یوٗنِٹ کیٛاہ چھُ؟ ییٚمیُک یوٗنِٹ چھُ، ویٹُک یوٗنِٹ چھُ نیوٗٹن۔ گوٚو نیوٗٹن چھُ، یہِ چھُ نیوٗٹن چھُ فورسٕے۔ تہٕ یُس زَن اَتہِ کُن بہٕ ہاوو تۄہہِ، یہِ کِتھ پٲٹھۍ کوٚر مےٚ یہِ ویلیوٗ 1/6، یہِ ہیٚکِو تُہۍ کَلکُلیٹ تہِ کٔرِتھ، یہِ چھُنہٕ تیوٗت مُشکِل کینٛہہ۔ تُہۍ یُتھُے یِم اِکویشنہٕ زٕ کٔرِو پانہٕ ؤنۍ سالُو، تۄہہِ نیرِوٕ اَمیُک ویلیوٗ، پَتہٕ کٔرِو تُہۍ ویلیوٗ پُٹ تہٕ تۄہہِ یِیِوٕ آنسَر۔ فار ایٚگزامپٕل، تۄہہِ چھُو کَرُن، اگر تُہۍ وٕچھِو، تُہۍ ہیٚکِہُن یہِ اِمیج یوٗز کٔرِتھ، یہِ ٹیبٕل یُس زَن چھُ، یہِ چھُ أرتھِ ہُنٛد ماس دِتھ، بیٚیہِ چھُ موٗنہِ ہُنٛد ماس دِتھ، بیٚیہِ چھِ ریڈیَس دۄنوٕنی ہٕنٛز دِتھ۔ گوٚو یُتھُے تُہۍ پانہٕ ؤنۍ یِمَن کَلکُلیٹ کٔرِو، تۄہہِ نیرِوٕ آنسَر۔ اگر تۄہہِ بہٕ ہاوہو جلدی، تُہۍ کِتھ پٲٹھۍ ہیٚکِو یہِ کٔرِتھ، مطلب یِتھ پٲٹھۍ چھُو تۄہہِ لیکھِتھ ویٹ آف the, لیکھِو تُہۍ weight of the moon divided by weight of the earth۔ گوٚو ویٹ آف the موٗن کَتھ چھِ برابر؟ سُہ چھِ برابر g mass of the moon divided by radius of the moon کا سُکیر۔ گوٚو ڈِوایڈِڈ باے کیٛاہ چھُ پَتہٕ؟ ڈِوایڈِڈ باے چھُ weight of the earth۔ Weight of the earth کیٛاہ نیرِ؟ g m، m mass of the earth divide by، ییٚتھٮ۪ن چھُ ماس آف the object چھُ دۄنوٕنی مَلٹِپٕل، ڈِوایڈِڈ باے کیٛاہ گوٚو؟ Radius of the earth square۔ گوٚو یُتھُے تُہۍ کیٛاہ کٔرِو، یہِ لیکھِو g m، یُتھُے پَتہٕ یہِ سالُو تُہۍ کٔرِو یِتھ پٲٹھۍ، مطلب سِمپلِفاے کٔرِو، یہِ کھسہِ ریڈیَس آف the أرتھ کا سُکیر کھسہِ ہیوٚر، ڈِوایڈِڈ باے کیٛاہ نیرِ؟ g m e m۔ گوٚو یَتھ منٛز کیٛاہ گژھِ؟ یہِ تہٕ یہِ کیٛاہ گژھِ؟ m تہٕ m، mass of the object گژھِ دۄنوٕنی جایَن کینسل۔ تہٕ ییٚتھٮ۪ن بیٚیہِ گژھِ g یُک تہٕ g یُک ویلیوٗ کیٛاہ گژھِ؟ کینسل۔ گوٚو اَتہِ کیٛاہ نیرِ؟ اَتہِ نیرِ m m into r e کا square divide by r m square into mass of the earth۔ گوٚو تُہۍ کٔرِو سیوٚدُے وۄنۍ ماس، ییٚتھٮ۪ن چھُو تۄہہِ فار ایٚگزامپٕل، ییٚتھٮ۪ن چھُو تۄہہِ ماس آف the موٗن ضوٚرَتھ، بیٚیہِ چھُو تۄہہِ ماس آف the أرتھ ضوٚرَتھ۔ گوٚو ماس آف the موٗن چھُ ییٚتھٮ۪ن دِتھ، تہٕ ماس آف the أرتھ کیٛاہ چھُ ییٚتھٮ۪ن دِتھ۔ یِتھَے پٲٹھۍ چھُو پَتہٕ بیٚیہِ زٕ ویریبٕل ضوٚرَتھ، تِم کیٛاہ چھُ؟ تِم چھُ تۄہہِ ریڈیَس آف the موٗن تہٕ ریڈیَس آف the أرتھ۔ گوٚو سُہ کیٛاہ چھُ؟ سُہ چھُ ییٚتٮ۪ن دِتھ، ریڈیس آف the أرتھ چھُ یہِ کہِ ریڈیس آف the موٗن۔ یُتھُے تُہۍ یہِ ویلیوٗ کٔرِو، تۄہہِ نیرِوٕ اَتہِ 1/6 آنسر۔ تہِ کُن کَرو أسۍ بیٚیہِ کینٛہہ نیوٗمیرِکَل سالوٗ۔ اَسہِ چھُ یہِ کوسچن اکھ، یہِ چھُ واریاہ سِمپٕل کوسچن۔ اگر مٲنۍتو تُہۍ، یہِ چھُ وَنان ماس آف the object ہسا چھُ 10 kg۔ تُہۍ ؤنِو اَسہِ اَمیُک ویٹ کیٛاہ چھُ؟ گوٚو تۄہہِ چھو پَیی ویٹ کَتھ چھُ آسان برابر؟ گوٚو ویٹ چھُ آسان برابر، W چھُ آسان برابر mg۔ گوٚو وٕنکیٚن چھُ تۄہہِ ماس آف the object چھُ تۄہہِ دِتھ۔ گوٚو یہِ چھُ فارمولا پٮ۪ٹھ تھاوُن پٮ۪وان دھیان۔ M چھُ ماس آف the object. گوٚو ماس آف the object چھُ 10 kg۔ پَتہٕ چھُ أسۍ وَنان یہِ ویٹ آن دی أرتھ۔ گوٚو یہِ چھُ خٲلی وَنان ویٹ زٔمیٖن پٮ۪ٹھ کوٗتاہ چھُ ویٹ۔ گوٚو g یُک ویلیوٗ چھُو تۄہہِ آن دی أرتھ یُتھُے آسہِ، سُہ چھُو تۄہہِ نیُن 9.8 جنرلی۔ گوٚو یہِ کیٛاہ نیرِ برابر؟ گوٚو یہِ نیرِ برابر 98 نیوٗٹن نیرِ اَتھ آنسر۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھُ اَسہِ بیٛاکھ کوسچن کَرُن أسۍ سالوٗ۔ گوٚو اَمیُک یُس زَن سولوٗشن چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ اکھ اوبجیکٹ، یہِ چھُ ویٹ 10 نیوٗٹن چھُ، مطلب أمۍ سُنٛد اگر یہِ میجر کَرُن on surface of the earth، دَپان تُہۍ ؤنِو سا، what would be its weight when measured on the surface of the moon؟ گوٚو اَسہِ چھِ پَیی یُس زَن weight of the moon, weight on the earth یُس زَن آسان چھُ، ویٹ آف the موٗن، یُس زَن موٗنہِ پٮ۪ٹھ یُس زَن وَزن چھُ، مطلب آسان چھُ ویٹ، وَزنٕے وَنو أسۍ کٲشِر پٲٹھۍ، weight on moon divided by weight on earth چھُ آسان برابر 1/6۔ سُہ چھُ آسان برابر 1/6۔ گوٚو ویٹ آن دی، سُہ کوٗتاہ موٗنہِ پٮ۪ٹھ کوٗتاہ آسہِ، گوٚو 1/6۔ یُتھُے أسۍ یہِ، مطلب، یورٕ چھُ ڈِوایڈَس منٛز گژھِ cross multiple WE، weight on earth۔ گوٚو 1 ڈِوایڈ باے 6، ویٹ آن أرتھ کیٛاہ چھُ؟ سُہ چھُ 10 نیوٗٹن۔ گوٚو سُہ کَتھ نیرِ برابر؟ سُہ نیرِ برابر 6 1s are 6، ییٚتہِ نیرِ 4، گوٚو 6 6s are گوٚو 36، اَتہِ نیرِ بیٚیہِ 4، گوٚو 1.66 نیوٗٹن۔